بسم اللہ الرحمن الرحیم۔ أسۍ چھِ آز پران لیسن نمبر 2۔ أتھۍ چھِ أسۍ کران عربیَس اردو ٹرانسلیشن۔ اَسہِ نِش چھِ زٕ ضمیٖر، یا تہٕ نا، واحد متکلم تہٕ جمع متکلم۔ یعنی میرا، میری، میرے، میرا، میری، میرے، ہماری، ہمارے، ہمارا۔ ہاں، ہماری، ہمارا، ہمارے۔ وٕچھتو گۄڈٕنیُک اکھ لفظ۔ ھذا، ھذا لسان۔ یہ زبان ہے۔ ھذا لسانی۔ یہ میری زبان ہے۔ ذلک، ذلک قلم۔ وہ قلم ہے۔ ہاں؟ ذلک مرسمی۔ ذلک مرسمی۔ وہ میرا پینسل ہے۔ ذلک کتابنا۔ وہ ہماری کتاب ہے۔ ھذا انف۔ یہ ناک ہے۔ یہ ناک ہے۔ ھذا انفی۔ یہ میری ناک ہے۔ آوا سمجھ؟ ذلک، ذلک قلمنا۔ وہ ہمارا قلم ہے۔ ھذا صدری۔ یہ میرا سینہ ہے۔ ذلک، ذلک محبری۔ وہ میری دوات ہے۔ اتھ منٛز چھِ خاص توجہ گۄڈٕنیتھ تہٕ یِہوٚے تھاوُن کہِ یِم زن یِم لفظ چھِ، یِہُنٛد معنی گژھِ پتہ آسُن۔ یعنی لسان گٔے زبان، ھذا گوٚو یہ، ھذا لسان گوٚو یہ زبان ہے۔ اگر وۄنۍ أسۍ یتھ لسانس ایڈ کرو یا، واحد متکلم، تو یہ میری زبان ہے۔ سمجھ آوا؟ اگر أسۍ کتاب نِمو، ھذا کتابی، یہ میری کتاب ہے۔ ھذا قلمی، یہ میرا قلم ہے۔ سمجھ آوا؟ یُس تہِ تُہۍ اَتھس بنٲیِو لفظ، تُہۍ ہیٚکِو آرام سان بنٲیِتھ۔ مگر سۭتۍ چھُ تھاوُن خاص خیال، یُس ھذا چھُ، یہِ چھُ برونٛٹھ کُن مذکرس کُن اشارٕ کران۔ اَمہِ پتہٕ چھُ یاہس کُن، یعنی پانس کُن اشارٕ کران۔ ذلک قلم، وہ قلم ہے۔ أسۍ ہٮ۪کو ؤنِتھ، ذلک قلمی، وہ میرا قلم ہے۔ ھذا قلمی، یہ میرا قلم ہے۔ بالکل گژھِ ایزی تۄہہِ عربی سمجھُن، اگر تُہۍ آرام سان یتھ نظر ترٲیِو اور پتہٕ سمجھِو، پتہٕ کٔرِو ٹراے تُہۍ پانہٕ رفس پٮ۪ٹھ اور یہِ کتاب کٔرِو کنسلٹ، لسان الفردوس۔ امہِ پتہٕ ٲسِو یہِ درس تُہۍ وٕچھان، تُہۍ ٲسِو انشاءاللہ الرحمن، تُہۍ وٕچھِو پانے ییٚلہِ أسۍ یہِ گۄڈٕنیُک اکھ فرسٹ پارٹ اتھ مۄکلاوو، تۄہہِ آسہِ پانے تقریباً نصف، 30% چینج آمٕژ عربی لینگویج منٛز، تُہۍ ہیٚکِو آرام سان عربی تھوڑا بہت بوٗلِتھ۔ ذلک کتابنا، وہ ہماری کتاب ہے۔ ھذا انف، یہ ناک ہے۔ ھذا انفی، یہ میری ناک ہے۔ ذلک قلمنا، وہ ہمارا قلم ہے۔ ھذا صدری، یہ میرا سینہ ہے۔ ذلک محبری، وہ میری دوات ہے۔ لہذا چھِ گۄڈٕنِچ کٲم یِہوٚے، تُہۍ کٔرِو الفاظ معنی یاد، تَمہِ پتہٕ کٔرِو تُہۍ اشارہ پانہٕ تہِ استعمال، اور یِم ڈے ٹُو ڈے لایفہِ منٛز تۄہہِ لفظ یِوان چھُ، تُہۍ ہیٚکِو تِمن پٮ۪ٹھ تہِ یِم استعمال کٔرِتھ اور تُہۍ ہیٚکِو اَمہِ سۭتۍ واریاہ کینٛہہ فٲیدٕ حٲصِل کٔرِتھ۔ السلام علیکم ورحمۃ اللہ۔